السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھُ اَسہِ آز أکِس ویٖوَر سٕنٛزِ فرمٲیشہِ پٮ۪ٹھ گازرِ حلوٕ بَناوُن۔ گازرِ حلوٕ کِتھ کٔنۍ بَناوٕ بہٕ، سُہ وٕچھتو تُہۍ برٛونٛہہ کُن۔ گازرِ حلوٕ بَناونہٕ باپتھ چھِ مےٚ 1 کِلوٗ گازرِ نِمژٕ۔ یِم چھِ مےٚ تھایمَژٕ صاف کٔرِتھ۔ وۄنۍ چھِ مےٚ یِمہٕ یَتھ مُجہِ کرٛنٛڈِس پٮ۪ٹھ گٔہنہِ۔ ییٚمہِ ویٖڈیو برٛونٛہہ یُس مےٚ ویٖڈیو اَپلوڈ اوس کٔرمٕژ، تَتھ منٛز اوس مےٚ روٚنمُت دَگہٕ ہاکھ۔ ہاکچہِ چھِ مےٚ بیٚیہِ تہِ کینٛہہ ویٖڈیو کَرِمَژ شِیَر۔ أکِس ویٖڈیوَس منٛز چھِ مےٚ روٚنمُت بَٹہٕ ہاکھ تہٕ أکِس منٛز چھُ مےٚ روٚنمُت ژھٹہٕ ہاکھ۔ تِم چھِ میٛانہِ چَنلہِ پٮ۪ٹھ، ییٚمِس دِلچسپی آسہِ تہٕ سُہ ہیٚکہِ وٕچھِتھ تِم زٕ ویٖڈیو تہِ۔ یِم ترٛٮ۪نوَے ہاکچہِ ریسپی چھِ سانہِ کٔشیٖرِ ہِنٛزٕ ٹرٛیڈِشنَل ریسپی، تہٕ یِم ترٛےٚ طریٖقہٕ چھِ ہاکھ رَننٕکۍ بَڑٕ بہتریٖن طریٖقہٕ، تہٕ ہاکھ چھُ مَزٕدار تہِ گژھان۔ بَٹہٕ ہاکَس تہٕ دَگہٕ ہاکَس منٛز چھِ خاص خیال پٮ۪وان اَمہِ کَتھِ ہُنٛد تھاوُن زِ یِم دۄنوَے ہاکھ گژھن سَبزا سَبٕز گژھٕنۍ، تہٕ یہِ چھِ یِمَن دۄن ہاکَن منٛز خاص کَتھ۔ اَدَے وَنو، بَٹہٕ ہاکھ تہٕ دَگہٕ ہاکھ چھُ سٕپیشَل گوٚمُت، تہٕ یِمَن چھُ مَزٕ تہِ گژھان بَڑٕ جان۔ گازرِ تہِ مۄکلایہِ مےٚ گٔہِتھ۔ وۄنۍ وٕچھتو تُہۍ برٛونٛہہ کُن گازرِ حلوٕ کِتھ کٔنۍ بَناوٕ بہٕ۔ وۄنۍ سٔنٛدراو بہٕ اوٚکژٲرِس ہیوٚر۔ بسم اللہ۔ تٲو ٲس مےٚ تھٲومٕژ گَگَس پٮ۪ٹھ لٲگِتھ۔ وۄنۍ چھُ مےٚ نیوٗمُت یہِ 1 کِلوٗ دۄد، یہِ ترٛاوٕ بہٕ اَتھ تاوِ منٛز۔ 1 کِلوٗ نیوٗ مےٚ دۄد تہٕ 1 کِلوٗ چھِ مےٚ نِمژٕ گازرِ تہِ۔ وۄنۍ چھِ مےٚ یَتھ دۄدَس گۄڈٕ پوٗرٕ پٲٹھۍ گرٛٮ۪کھ کھالٕنۍ، یہِ گژھِ گرٛٮ۪کُن۔ تَمہِ پَتہٕ چھِ اَتھ منٛز یِمہٕ گازرِ ترٛاونہِ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ دۄدَس منٛز یِمہٕ گازرِ۔ وۄنۍ چھِ مےٚ یَتھ کھَلَن کھَلَن جٲری تھاوٕنۍ، ییٖتِس کالَس یہِ دۄد یَتھ ژَمہِ۔ حلوٕچ یُس ریسپی بہٕ آز تۄہہِ سۭتۍ چھَس شِیر کَران، یہِ چھِ بہتریٖن ریسپی۔ مےٚ چھِ وۄمید تُہۍ کٔرِو ٹرٛاے تہٕ کومٮ۪نٛٹ باکسَن منٛز دِیِو پَتہٕ پَنٕنۍ راے۔ اگر تُہۍ گیسَس پٮ۪ٹھ بَنٲیِو، گیسَس چھِ ہاے فٕلیم تھاوٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، دۄدٕ ہَن شرٛوپے یَتھ اَصٕل پٲٹھۍ۔ وۄنۍ چھُ مےٚ ترٛاوُن یَتھ یہِ کھنٛڈٕ پیالہٕ اَکھ۔ بسم اللہ الرحمن الرحیم۔ کھنٛڈ ہیٚکِو تُہۍ پننہِ ٹیسٹ مُطٲبِق کَم یا زیادٕ تہِ ترٛٲوِتھ۔ کھنٛڈ چھِ یَتھ منٛز ایڈ کَران، پَتہٕ چھُ یَتھ یہِ رَس ہیوٗ نیران۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ رَس چھُ کَرُن پوٗرٕ پٲٹھۍ خۄشٕک۔ یُس رَس سٲنۍ یَتھ کھنٛڈٕ سۭتۍ درٛایہِ، سُہ تہِ گٔے یَتھ خۄشٕک۔ وۄنۍ چھُ مےٚ ترٛاوُن یَتھ یہِ کَہوٕ ٲلہٕ پوڈَر اوٚڑ چَمچہٕ۔ اِلایچی پوڈَر ترٛوو مےٚ اَتھ اوٚڑ چَمچہٕ۔ کھَلنہٕ زٕ ژور دِژ مےٚ یَتھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ گٮ۪و کاشوٕ۔ بسم اللہ۔ ترٛٲوِتھ چھِ وۄنۍ یہِ اَتھ گٮ۪وَس پٮ۪ٹھ فرٛاے کَرُن۔ 2-3 مِنٹَن فرٛاے کَرنہٕ پَتہٕ چھِ مےٚ وۄنۍ یَتھ ترٛاوٕنۍ یِمہٕ ڈرٛاے فرٛوٗٹ۔ ڈرٛاے فرٛوٗٹ ہٮ۪کو أسۍ کینٛہہ تہِ نِتھ۔ مےٚ چھُ نیوٗمُت پیٖسِتھ کھوٗپرٕ تہٕ بیٚیہِ چھِ مےٚ نِمٕتۍ کاجوٗ، بادام، کِشمِش۔ ڈرٛاے فرٛوٗٹ یوٗتاہ یَژھو تیوٗتاہ ہٮ۪کوس ترٛٲوِتھ پنٛنہِ مِزاز مُطٲبِق۔ حلوٲے چھِ یَتھ منٛز کھویا تہِ کران استعمال، کھویا ورٲے تہِ چھُ یہِ بالکل زبردست گژھان۔ تُہۍ کٔرِو ٹرٛاے تہٕ کومٮ۪نٛٹ باکسَن منٛز دِیِو پَنٕنۍ راے۔ انشاء اللہ رحمان تُہۍ وٕچھِو حلوٕ کیُتھ زبردست چھُ گژھان۔ وۄنۍ ترٛاوٕ بہٕ یَتھ تھوڑا سا گٮ۪و چمچہٕ۔ وۄنۍ والَن بہٕ گَگہٕ پٮ۪ٹھ تٲو بۄن۔ بسم اللہ الرحمن الرحیم۔ گازرِ حلوٕ چھُ تیار۔ گازرِ حلوٕ باپتھ ٲس اَسہِ أکۍ وِورَن فرمٲیش دِژمٕژ۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍتون لایِک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتن چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ تہٕ تُہنٛز فرمٲیش روزو پوٗرٕ کران، انشاء اللہ الرحمن۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔